تہم تہ نماز ارزو نہ پڑھن کم بغیر مسواک بغیر ام تل کیا طور فکر طہارت کۭژاہ ضروری چھ پاکی کۭژاہ ضروری چھ نہ صرف جسمسے اوس بلکہ پنن اوس تہ تھاون صاف ناس نہ کرن کینہہ تموخ نہ چون کینہہ سگریٹ نہ چون کینہہ تازہ گنڈ کھیت تہ تازہ روہن کھیت چھ مسجد مز ینس منع مگر اللہ تعالیٰ بچائن کشیر اندر چھ مسلمان سگریٹ چون ناس کرن تموخ چون اور دنیا س اندر چھ تحقیق کرنا آمت WHO ورلڈ ہیلتھ آرگنائزیشن عالمی صحت ادار یوزن تمو ووت دنیا من فضول دولت گسن زائے دولت گسن زائے فضول کامین اندر سگریٹن پہ گسن ورس اندر 65 خرب ڈالر